वॉल्यूम अत लेसन नंबर 4 वुचान अमिक कॉन्सेप्ट लेसन करो मुकम्मल और ूरम लेसन वुचान अत बुनियादी तौर कॉन्सेप्ट क्या इसम फ़ाइल इसम मफ़ूल माल हिजाजिया और यह कोर लेसन मुकम्मल कॉन्सेप्ट आज इंशाल्लाह अमच तमारीन वुचिन गोडनिश एक्सरसाइज यत मज मुअल्लिफ रहमतुल्लाह करान बयान तमरीन व अजिब दिसा जवाब अनिल असइलतिल आतियति इन वालन सवाल दिसा जवाब गोडनुक सवाल माजा अरादा क्या करो इराद अतुल्लाबु तुल्लाब इल्मु क्या करो इराद अन यअरिफु कि तिम जानन अराद तुल्लाब गोडनिक जवाब अराद तुल्लाबु इराद करो तालिब इल्मु अन यअरिफु नतीजतल इख्तिबार शहरी ठीक है। हाँ दयम सवाल आरा सबा क्या फ़ील ओसा अहदुन का अखा फ़ी हाज़ल फ़स्ल यथ क्लास रूमस अंदर ला लम यरसुब अहदुम फ़ी हाज़ल फ़स्ल अमुक जवाब तथ मज कहन त फ़ील। त्रेयम सवाल मनिल लदी कर अल आयत केम परे आयत व माज़ा क़ाल लहुल मुदर्रिस और मुदर्रिसन क्या वनो तमिस सो आरिफ़ा हुआ आरिफुन व क़ाल लहुल मुदर्रिस और मुदर्रिसन वन क्या वोन तमिस माशा अल्लाह इन्नका कारिउन जय्यिदुन ज़बरदस्त कारी। चूरम सवाल मनिल लदी अरादा अन यख़रुज फ़िल फ़स्ल केम करो इराद क्लास मज नेरनुक असमह लहुल मुदर्रिसु क्या मुदर्रिसन करो तमिस एलो इजाज़त दिसोनस बिल खुरूज नेरनुक। अच्छा सोस अल्लज़ी अरादा अन यख़रुज फ़ी मिनल फ़स्ल हुआ मंसूर सोस मंसूर वलम यसमा और दुत ने इजाज़त लहुल मुदर्रिसु बिल खुरूज मुदर्रिसन तमिस नेरनुक इजाज़त बिल्कुल तकी वो ये मुअल्लिफ रहमतुल्लाह कॉन्सेप्ट इसम फ़ाइल यूज़ तफसील सान बरो तथ मुतलिक मुअल्लिफ रहमतुल्लाह करना बयान अस्सारिकु सारिक युस जन इसमुन यह इसम गो इसम वनित फ़ील ते हरफ द्रा नेबर अमि मज यदुल्लु युस दलालत करान विच इंडिकेट्स दलालत करान अला मन उस शख्स की तरफ या तमिस कुन कत पे दलालत करान तमिस शख्स कुन कमिस कुन कामा बिसरिकती हको ये वनित कि जिसने हरकत की चोरी की ठीक या अगर मन काम बिसरिका कर अगर लफ्ज़ी तर्जम करो सुनो जो चोरी के साथ खड़ा हुआ ठीक या जिसने चोरी की यह सो इसम युजन दलालत करान तमिस शख्स पे युस चूर खतर तैयार गो ठीक या युस चूर खतर खड़ा गो लफ्ज़ी तर्जम अगर करो वह हुआ मुश्तकुन और यह हसा डिराइवड यह द्रामुत यह मुश्तक मिन सरका यसरिकु यह फ़ेल अक मज मुश्तक फ़ेल अक मज द्रामुत यह पुरस तफसील साना जामिद मसदर मुश्तक व युसम्मा और नाम दिया जाता है नाम शेवान थामनात इसम फ़ाइलिन अच्छा इसम फ़ाइल वना इसमुल फ़ाइल और युजन इसम फ़ाइल इसमुन यह सो इसम मसूगुन जो युजन बनाया जाता है या बनाया हुआ है किससे लिमा वक़अ मिन्हु अल-फ़ियल उसके लिए जिससे फ़ियल वाक़या हुआ हो यानी कि अगर इस वन फॉर एग्जांपल अस्सारिकु यह इसम फ़ाइल यह कम मन द्रामुत सरका यसरिकु मतलब कातिल फॉर एग्जांपल कतल करो क्या मन द्रामुत कतला यक्तुलु मतलब जालिस इसम फ़ाइल यह क्या मन द्रामुत जलस यजलिसु तम एतबार शेख वन और यह तफसील सान पोर्मुत कॉन्सेप्ट वारिया तफसील सान वह हुआ अला वज़्न और यह कत वज़नस पे फ़ाइलिन फ़ाइल किस वज़न पे नहव फॉर एग्जांपल आलिमुन जाहिलुन ज़ाहिबुन यह एग्जांपल अमिच मुअल्लिफ रहमतुल्लाह दिवान आमुत कि
اسمُل فاعلی اسم فاعل یُس زَن آسان چھِ اسمُن مسوٗغُن یُس بناونہٕ چھُ آمُت لِما وقع منہُ الفیل جِسے کوئی فیل واقعہ ہوا ہو تَمے پٮ۪ٹھ چھِ یِوان یُس تہِ کانٛہہ فیل واقعہ آسہِ نہ گوٚمُت تَمے پٮ۪ٹھ چھِ اسم فاعل یِوان کَڑنہٕ لیکِن کَتھ وزنَس پٮ۪ٹھ فاعلُن کِس وزنَس پٮ۪ٹھ اچھا اَمہِ پَتہٕ چھُ مولف رحمہ اللہ کران بیان استخرج ژٕ کَڑ سا مِنت درسہٕ منٛز کَڑ سا ژٕ درسہٕ منٛز کیاہ چھُ کَڑُن مولف رحمہ اللہ درسہٕ منٛز کَڑ سا ژٕ اسما الفاعلیٖنہ اسم فاعل الواردتا یِم وارد چھِ گٔمٕتۍ فیٖہی اَتھ اندر یعنے کہِ درسس اندر وزکُر بیٚیہِ کر سا ذِکر مع کُلہِ واحدِن بیٚیہِ کر سا ہر اکھ ذِکر مِنہا تمیُک فیل الزی اشتُقہ منہُ ییٚمہِ منٛز سُہ فیل مطلب یِم اسم فاعل چھُ ذِکر کرُن بیٚیہِ چھُ سُہ فیل تہِ کرُن ذِکر ییٚمہِ فیل منٛز سُہ ڈِرایوڈ کڑنہٕ چھُ آمُت منہُ النحو التالی یتھ پٮ۪ٹھ مثلاً سارقُن چھُ اسم فاعل سرقہ یسرقُ چھُ امیُک فیل الفیل الزی اشتُقہ منہُ یِتھٕے کٔنۍ چھِ اگر تُہۍ وٕچھو نہ واریاہ مےٚ چھِ انڈرلاین تھٲومٕژ مثلاً راسِبُن چھُ رسبا یرسُبُ یِتھٕے کٔنۍ چھُ ناجِہُن نجحہ ینجحُ أسۍ وَنو ناجِہُن نجحہ ینجحُ قاتِبُن کتبہ یکتُبُ یِتھٕے کٔنۍ چھُ ذاہبُن ذہبہ یذہبُ عارفُن عرفہ یعرفُ سارقُن سرقہ یسرقُ قارِعُن قرأ یقرأُ حافظُن حفظ یحفظُ یِتھٕے کٔنۍ چھُ عاقلُن عقلہ یعقلُ یِتھٕے کٔنۍ چھُ غافلُن غفلہ یغفلُ ناسخُن نسخہ ینسخُ آصفُن اصفہ یأصفُ یِتھٕے کٔنۍ چھُ کافلُن کفلہ یکفلُ سامحُن سمحہ یسمحُ فاہمُن فہمہ یفہمُ یِم چھُ مطلب واریاہ لیسنس منٛز آمٕتۍ یِم چھِ انڈرلاین کرٕنۍ سۭتۍ سۭتۍ تاکہِ پتہٕ گژھِ ایگزرسایزن منٛز واریاہ آسٲنی ٹھیٖک چھا وٕچھو زن اَمہِ پتہٕ کیاہ چھُ مولف رحمہ اللہ کران ترٛیٚیِم ایگزرسایز بن سُگ ژٕ بناو سا اسما الفاعلیٖنہ اسم فاعل بناو سا من الافعال الآتیہ یِنہٕ والٮ۪ن فعلن چھُ بناوُن اسم فاعل سہل قتلہ یقتُلُ قاتلُن جہلہ یجہلُ جاہلُن یِتھٕے کٔنۍ چھُ رکعہ یرکعُ راکعُن جلسہ یجلسُ جالسُن ٹھیٖک چھا یِتھٕے کٔنۍ چھُ شہیدہ یشہدُ شاہدُن لعبہ یلعبُ لاعبُن سألہ یسألُ سائلُن اکلہ یاکُلُ آکلُن ٹھیٖک چھا یِتھٕے کٔنۍ چھُ فار ایگزامپل آمُت علمہ یعلمُ عالمُن سجدہ یسجُدُ ساجدُن رکبہ یرکبُ راکبُن خدمہ یخدمُ خادمُن کریہہ یکرہُ قارِہُن اکلہ یأکلُ آکلُن برأ یبرأُ بارئُن یِتھٕے کٔنۍ چھُ امرہ یأمُرُ آمِرُن چھا ٹھیٖک وٕچھو زن ژوٗرِم ایگزرسایز اگر کانٛہہ چیٖز کُنہِ تہِ اَتہِ پٮ۪ٹھ سمجھ یی نہٕ کِہینۍ مایِک کٔرۍزیو آن سوال کٔرۍزیو ژوٗرِم ایگزرسایز وٕچھو کیاہ چھُ وَنان اَتہِ مولف رحمہ اللہ عین ژٕ کر سا پویِنٹ آوُٹ کر سا ژٕ معین کر سا ژٕ اسما الفاعلیٖن اسم فاعل یِم زن چھِ تِم چھِ پویِنٹ آوُٹ کَڑٕنۍ فی ما یلی کینٛژھا آمُت چھُ کینٛژھا یی اَتھ چھنہٕ گریمٹِکل اینس کرنٕچ ضوٚرتھ کِہینۍ اَتھ چھِ عربی عبارت پرٕنۍ ترجُمہٕ کرُن بیٚیہِ چھِ اَتھ منٛز کیاہ کرٕنۍ کٲم اَتھ منٛز چھِ اسم فاعل کڑُن مثلاً من قاتلُ علی رضی اللہ عنہ علی رضی اللہ تعالیٰ شہیٖد کرن وول کُس چھُ ییٚمۍ زن قتل کوٚر علی رضی اللہ تعالیٰ عنہ چھا ٹھیٖک تِم آیہِ نہ شہیٖد کرنہٕ اور سُہ چھُ اَسہِ پَیی تِم کِتھ کٔنۍ آیہِ تِم آیہِ شہیٖد کرنہٕ چھا ٹھیٖک اور علی رضی اللہ تعالیٰ عنہ یِم زن چھُ تٔمۍ سُنٛد یِم زن قتل کوٚر علی رضی اللہ تعالیٰ عنہ سُہ کُس چھُ یہِ چھُ جملہٕ اکھ اَتھ منٛز چھُ سمپل وٕچھُن اسم فاعل کُس چھُ اَتھ منٛز کُس چھُ اسم فاعل اَتھ منٛز چھُ قاتلُ علی وزنِ فاعلُ چھا ٹھیٖک سُہ اوس ملعوٗن خبیٖث وٕچھو حظ اَمہِ پتہٕ دوٚیِم سوال ییٚمۍ علی رضی اللہ تعالیٰ شہیٖد کوٚر اِنسان گوٚژھ پرُن یہِ چیٖز عثمان رضی اللہ تعالیٰ کِتھ کٔنۍ چھُ آمُت شہیٖد کرنہٕ یا علی رضی اللہ تعالیٰ کِتھ کٔنۍ چھُ آمُت شہیٖد کرنہٕ یا عمرِ فاروق رضی اللہ تعالیٰ کِتھ کٔنۍ چھُ آمُت شہیٖد کرنہٕ صحابن مُتعلق گوٚژھ پرُن تھوڑا بہت وٕچھو زن اَمہِ پتہٕ دوٚیِم لا تنہر السائلہ چھا ٹھیٖک سوال کرن وٲلِس مہ کر ڈانٹ ڈپٹ کِہینۍ تٔمِس مہ کر بے عزتی کِہینۍ اَتھ منٛز کُس چھُ اَتھ منٛز چھُ سائل اصل چھُ سائلہ اَتٮ۪ن چھُ جملس منٛز چھُ مفعولٌ بِہی بٔنِتھ لیکِن یہِ چھُ فاعلُن کِس وزنس پٮ۪ٹھ سائلٌ علی وزنِ فاعلٌ
اَتٮ۪ن چھِ سائل الف لام تہِ دٲخِل گوٚمُت بیٚیہِ چھُ اَتٮ۪ن منصوٗب یہِ تھٲیِو انڈرلاین کٔرِتھ اَتٮ۪ن. ترٛیٚیِم ایٚگزرسایز الدیک شاہدُن کیٛاہ آپ کے پاس کوئی گواہ ہے علی ما تقول یہِ کیٛاہ سا ژٕ وَنان چھُکھ تَتھ خٲطرٕ چھِ اَتھ منٛز کُس چھُ آمُت اَتھ جملس منٛز شاہدُن علی وزنِ فاعلُن. ہوا مجوٗسِیُن سُہ چھُ مجوٗسی آی عابد النار یعنی کہِ نارٕچ عبادت کرن وول چھُ. اَتھ منٛز چھُ اَتھ جملس منٛز آمُت عابدُ عابدُن چھُ یہِ اصلی فاعلُن کِس وزنس پٮ۪ٹھ. اگر نہٕ کانٛہہ چیٖز کُنہِ تہِ اعتبار سمجھی کِہیٖنۍ مےٚ ؤنۍزیو. ذالِکَ الرجُلُ الجالِسُ امام المحرابِ عالِمٌ کبیٖرٌ من افغانستانہ ہُہ یُس زن بِہِتھ نفر چھُ محرابس بٕتھِ کِنۍ سُہ چھُ بوٚڑ عالِم افغانستان پٮ۪ٹھ. چھا ٹھیٖک. اَتھ منٛز چھُ جالِسُن علی وزنِ فاعلُن عالِمُن علی وزنِ فاعلُن اَتھ منٛز چھِ 2 اسم فاعل یِم تھٲیِو نوٹ کٔرِتھ انڈرلاین کٔرِتھ. 6یِم جملہٕ وٕچھِو حظ الاعبُ كرة قدم انت کیٛاہ ژٕ چھُکھا فُٹ بال پٕلیر کیٛاہ ژٕ چھُکھا فُٹ بال پٕلیر. اَتھ منٛز چھُ لاعبُن علی وزنِ فاعلُن. ظن العاقلِ خیرٌ دپان عقل منٛد سُنٛد گُمان کرُن چھُ بہتر من یقیٖن الجاہل جاہل سٕنٛدِ یقیٖن کھۄتہٕ چھُ بہتر کیٛاہ عقل منٛد سُنٛد گُمان سورُے گُمان کرُن خطرناک. اچھا ٹھیٖک. اَتھ منٛز کیٛاہ چھُ اَتھ منٛز چھُ عاقلُن علی وزنِ فاعلُن بیٚیہِ چھُ جاہلُن علی وزنِ فاعلُن. فالتوٗ مےٚ ہسا شیخ جہیٖلس وَنو أسۍ اَمیُک معنا چھُ یعنی کہِ سُہ روٗد تَمہِ نِش باخبر تٔمِس چھُنہٕ تَمہِ چیٖزُک علم کِہینۍ. ٹھیٖک چھا شیخ. ییٚمِس نہٕ علم آسہِ کِہینۍ یُس جاہِل آسہِ کُنہِ چیٖز نِش مثلاً فار ایٚگزامپٕل ژٕ چھُکھ نہٕ ساینس سٹوٗڈنٛٹ کِہینۍ مےٚ چھِ پاے ژٕ چھُکھ ساینس سٹوٗڈنٛٹ فار ایٚگزامپٕل بہٕ وَنہٕ ژٕ چھُکھ نہٕ ساینس سٹوٗڈنٛٹ کِہینۍ فار ایٚگزامپٕل بہٕ وَنہٕ کہِ یہِ چھُ جاہِل اَمہِ چیٖز نِش یعنی کہِ أمِس چھَنہٕ اَمہِ چیٖزٕچ پتہ کِہینۍ. ٹھیٖک چھا. آ جاہِل چھِ أسۍ تٔمسٕے وَنان لیکِن کشمیٖرس منٛز چھِ یِوان ہر کٲنٛسہِ جاہِل وَننہٕ چھُنہ. لیکِن جاہِل اگر أسۍ لفظی ترجہِ وٕچھو اَمیُک معنا چھُ یِہے یُس جاہِل آسہِ یُس کم مطلب ییٚمِس علم آسہِ کُنہِ چیٖزُک کِہینۍ تٔمِس وَنو أسۍ جاہِل. اَمہِ چیٖز نِش چھُ جاہِل. ہاں ٹھیٖک چھُ توتہِ وٕچھٕ بہٕ اِنشاء اللہ اگر بدل کینٛہہ اَتھ آسہِ بہٕ وَنہٕ تیٚلہِ صُبحن کلاس منٛز وٕچھو حظ اَمہِ پتہٕ فعلتُ ذالِکَ مےٚ ہسا کوٚر یہِ چیٖز وَانا کارِہُن لہوٗ اَتھ حالس منٛز کہِ بہٕ اوسُس یہِ چیٖز ناپسنٛد کران. فعلتُ مےٚ ہسا کوٚر ذالِکَ مےٚ کوٚر یہِ چیٖز یا سُہ چیٖز کوٚر مےٚ اَتھ حالس منٛز کہِ بہٕ کیٛاہ اوسُس سُہ کران ناپسنٛد. اَتھ جملس منٛز چھُ آمُت کارِہُن علی وزنِ فاعلُن تھٲیِو نوٹ کٔرِتھ انڈرلاین اَتٮ۪ن کٔرِتھ. ٹھیٖک چھِ حظ یہِ تھٲیِو انڈرلاین اَتٮ۪ن کٔرِتھ کارِہُن. اچھا فاتِح الاندلسی دپان سپینُک فاتح کرن وول کہِ آزاد کرن وول یُس زن چھُ سُہ کُس چھُ طارق بنُ زِیادِن. طارق بنُ زِیادِن اَتھ منٛز کُس چھُ اَتھ منٛز چھُ طارقُ علی وزنِ فاعلُ. آ طارق بنُ زِیاد. أمۍ سٕنٛدۍ ٲسۍ تِم ہُم یِوان سۄ یہِ سۄ کاٹوٗن یَتھ ٹایپَس پٮ۪ٹھ ٲس سۄ فِلم تہِ یِوان ٲس نہ یِوان ژےٚ چھےٚ وٕچھمٕژ سۄ شفقت. تَتھ اوس کیٛاہ تانۍ ناو تہِ مےٚ نہ یادٕے مےٚ چھِ وٕچھمُت تِمن دۄہن مےٚ باسان وُڈلینٛڈ اوسُس بہٕ پَران تِمن دۄہن سکوٗلٕے ٲسۍ پَنٕنۍ وَنان سۄ وٕچھے مگر تَتھ اوس مَزٕ لگان زبردست. تَتھ منٛز چھُ جذبہٕ یِوان اِنسانَس خطرناک. اَتھ منٛز چھُ بہرحال اَتھ منٛز چھُ طارقُ علی وزنِ فاعلُ. طارق اَصٕل چھُ ہیمر چھُنہ ہیمر تَتھ چھِ أسۍ وَنان لفظی ترجُمہٕ ڈۄکُر چھُنہ تَتھ وَنان اَہنہٕ
के बाद nearest words मतलब तारिकुन मतलब ये वो तारिकुन ना उसने प्लस करने वाला हाँ क्या अत क्या वनो अस तरका यत्रुकु तरका यत्रुकु बह वुच शेख ठीक चलो मे पे मगर याद सुबह ताकि बह वन पे क्लास मज दोनवे सवाल यम थो दोनवे सवाल जवाब याद मतलब ये सवाल थो दोनवे याद मे कर सुबह मैसेज बह वन पे इंशाल्लाह लफ्जी तर्जुम ये अत क्या वन तारका यत्रुकु गो ठुक ठुक कर वुच ना लास्ट टाइम सा पे सेकेंड वॉल्यूमस मज लफ्ज कि दरवाज पे गो नॉक ठीक गो सह ना बस लेसनस मज आव एक जाए सेकेंड वॉल्यूमस मज ना वो ना तारिकुन अलल बाबि दरवाज पे ठुक ठुक कर वोल यदखुलु शाबुन अख नौजवान गो दाखिल ठीक यह सेकेंड वर्स कतन ताम पोर्मुत बहरहाल मे जहनस मज कहीं बह वुच इंशाल्लाह दहिम जुमल अतन थो यह अंडरलाइन कर अत मज फातिहु फातिहुन इस्म फाइल बे तारिकुन इस्म फाइल अत मज वुच वन दहिम यह जुमल यह हदीस आमुत अतन यह हदीस आमुत अन अनस इब्न मालिक रदियल्लाहु अन्हु अनस इब्न मालिक रिवायत करान क़ाल फरमान क़ाल रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम रसूल अलैहि वसल्लम फरमो याति अलन्नास ज़मान कि लुकन पे हसा यी अक ज़मान अस्साबिरु फीहिम तिमो मन सबर करन वोल अला दीनिही पनिस दीनस पे कल काबिज इत कन आसि काबिज गो पकड़ने वाला ठीक सह इत कन रटन वोल अलल जमर यानी कि जमर से वनान तेंगुल ना तेंगुल आसान कोयला सह यानी कि ज़मान अख हसा वात लुकन पे तथ ज़मानस मज यानी कि पनिस दीनस पे दीनस पे अमल कर तमिस दीन वनान यानी कि सह तिथ कन कि साबिर तिथ कन सबर करान कि जन तम अथस मज क्या थोमुत तेंगुल ठीक यानी कि वारिया मुश्किल तथ दौरस मज अमल कर दीनस पे ठीक बिल्कुल बिल्कुल वनकस सू वक्त बिल्कुल इंसान मजबूर गसान बाज़ अवत इंसान रिश्वत दी हाँ कहें लेकिन रेवेन्यू खास कर रेवेन्यू डिपार्टमेंट पागपुर कर चलान अम रोस्त कहें ना मजबूर इंसान गसान बाज़ अवत डॉक्यूमेंट बनाना तथ खतर पे इंसान रिश्वत दिन अल्लाह ताला कर रहमा वो वन यह जुमल अत मज याद थवन यह हदीस अत मज कुस इस्म फाइल आमुत अत मज आमुत आकिलुन नज यह आकिलुन कह अत मज कुछ मालिक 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 अत मज ठीक बे साबिर साबिर तत मज बे काबिज त्रे अत मज इस्म फाइल ठीक गालिबन मलका यमलिकु मलका यमलिकु मालिक वनान मालिक शायद यह अरब उर्दू लफ्ज शायद यह कुन माना थवान शायद मलका यमलिकु हाँ ना बिल्कुल एज इस्म फाइल एज इस्म फाइल बह वुच शेख यह चीज़ वुच मालिकस क्या इस्म हाँ सह पई काबिज तह पई काबजा यकबिजु काबिजु काबजा यकबिजु काबिजुन गो पकड़ना किसी चीज़ को कह चीज़ रटुन ये काबिजुक माना क्या पकड़ने वाला ठीक ये काबजा यकबिजु पकड़ने वाला मे नोट्स बनमित मे तरह समझ मे कित छुटे मत लफ्ज
بیٚیہِ کیٛازِ چھِنہٕ یِم یَتھ منٛز کٔرمٕتۍ یہِ ٹھیٖک چھُ بہٕ وٕچھِ اِنشاء اللہ صُبحن بہٕ وَنہٕ یِمَن پَتہٕ بہٕ وَنہٕ اِنشاء اللہ صرف پیٚنَس زِ مےٚ یاد اِنشاء اللہ بہٕ کَڑٕ یِم چیٖز تہٕ بہٕ وَنہو تۄہہِ وٕچھو حظ ترمذیَس منٛز چھا ترمذی یُس یہِ یا چھُ پوٚر اَسہِ اوترَے یاوُن نصب ٹھیٖک بِلکُل بِلکُل کٔہِم جُملہٕ وٕچھو شیخ قال تعالی اللہ تعالیٰ چھِ کَران بیان یُریٖدوٗنہ یِم چھِ یَژھان ان یخرجوٗ کہِ تِم نیرَن مِنَ النارِ نارٕ منٛز نیرَن نٮ۪بر وما ہُم بِخارجی لیکِن تِم نیرَن نہٕ تَمہِ منٛز کِہیٖنۍ چھا ٹھیٖک مِنہا اور تِم نیرَن نہٕ تَمہِ منٛز بِلکُل تہِ کِہیٖنۍ وَلَہُم عذابٌ مُقیٖم اور تِہِنٛدِ خٲطرٕ چھُ دگ تُلَن وول عذاب تِہِنٛدِ خٲطرٕ چھُ دگ تُلَن وول عذاب مُقیٖم مطلب گوٚو ہمیشہ تِہِنٛدِ خٲطرٕ چھُ ہمیشہِ خٲطرٕ عذاب ٹھیٖک چھا مُقیٖم چھُ عفوَن مُقیٖم مطلب گوٚو یِہوٚے ہمیشہِ تِہِنٛدِ خٲطرٕ چھُ ہمیشہِ وول عذاب وٕچھو حظ شوٗق اَتٮ۪ن یُس زَن یہِ چھُنہ اَتھ منٛز کُس چھُ اِسم فایِل یَتھ منٛز چھُ اِسم فایِل نہ نہ نٮ۪تہٕ سۄ فایِل نہ اِسم فایِل اَتھ منٛز چھا اِسم فایِل کانٛہہ ہاں نہ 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 خارجُن یہِ چھُ اَصٕل خارجوٗنہ بے حرفِ جر کہِ وجہ سۭتۍ کیٛاہ بَنیو وما ہُم بِخارجیٖنہ چھا ٹھیٖک ہاں اَتھ منٛز چھُ اَصٕل یہِ چھُ اَتھ منٛز یِہوٚے چھِ اِسم فایِل خارجیٖنہ یہِ چھُ اَصٕل خارجوٗنہ لیکِن بے حرفِ جر کہِ وجہ سۭتۍ کیٛاہ بَنیو یہِ بَنیو اَتٮ۪ن مجروٗر وٕچھو حظ اَمہِ پَتہٕ چھُ بیٛاکھ سوال مُعلِف رحمہ اللہ کَران بیان یہِ چھُ اِسم مفعوٗلَس مُتعلِق مسروٗق یُس زَن چھُ اِسمُن یہِ چھُ اِسم یدُلُّ یُس زَن دلالت چھِ کَران علی ما وقعت علیہ السرقۃ چھا ٹھیٖک جس پر ایکشن ہوا چوری کا یعنی کہِ یَتھ پٮ۪ٹھ واقعہ گوٚو ژوٗرِ ہُنٛد ایکشن چھا ٹھیٖک وَ ہوا مُشتقُن اور یہِ چھُ مُشتق مِن سُرِکا یعنی کہِ مبنی للمجہوٗل یُس زَن فعل چھُ آسان تَمہِ پٮ۪ٹھ چھُ یہِ آمُت کَڑنہٕ وَ یُسمّا اور اَتھ چھُ ناو یِوان تھاونہٕ اِسمہ مفعوٗلِن اَتھ چھِ اِسم مفعوٗل وَنان اِسمُ المفعوٗل یُس زَن چھُ اِسمُن مسوٗگُن یہِ چھُ بَناونہٕ آمُت مِن الفعل پٮ۪ٹھ المبنی للمجہوٗل پٮ۪ٹھ ہُہ چھُ مبنی للمعلوٗم پٮ۪ٹھ یِوان بَناونہٕ اِسم فایِل دلالت کرنہٕ خٲطرٕ کَتھ پٮ۪ٹھ علی ما وقع علیہ الفعل تَتھ پٮ۪ٹھ اُس چیٖز پر جس پر فعل واقعہ ہوا ہو وَ ہوا علی وزنِ مفعوٗلِن سُہ کَتھ وزنَس پٮ۪ٹھ چھُ مفعوٗل کِس وزنَس پٮ۪ٹھ یِوان مِن الفعل ثلاثی المجرد لیکِن فعل چھُ یاد تھاوُن یہِ چھُ ثلاثی مُجردٕچ کَتھ کَران تِکیٛازِ مزیٖد فیَس منٛز وٕچھو تُہۍ پیٚیہِ پَتہٕ تَتھ چھُ مفعل کِس وزنَس پٮ۪ٹھ یِوان چھا ٹھیٖک یَتھ پٮ۪ٹھ چھُ یِوان مفعوٗلُن تَتھ چھُ یِوان مفعل سُہ پٔرِو تُہۍ برونٛٹھ کُن اِنشاء اللہ اِسم مزیٖد فی یِم زَن ابواب چھِ تَتھ منٛز اِسم فایِل تہٕ اِسم مفعوٗل چھُ یِوان سُہ کِتھ کٔنۍ چھُ یِوان اَمہِ پَتہٕ چھُ یِوان مُعلِف رحمہ اللہ کَران بیان اِستخرج ژٕ کَڑ سا مِنت درسس منٛز اسما المفعوٗلیٖن اِسم مفعوٗل کَڑ سا الواردہ فیٖہی یِم زَن وارد چھِ گٔمٕتۍ اَتھ اَندر درسس اندر وَذکُر مع کُلہِ واحدin بیٚیہِ کر سا ذِکر ہر اکھ مِنہا الفعل یُس تہِ اِسم مفعوٗل ژٕ ذِکر کَرکھ تَمیُک فعل تہِ چھُ ذِکر کَرُن المُشتق ییٚمہِ منٛز سُہ ڈِرایویڈ چھُ آمُت کَڑنہٕ چھُ آمُت مِنہوٗ علی نحوِ تالی یَتھ پیٹٲرنَس پٮ۪ٹھ مثلاً مکتوٗبُن چھُ کُتیٖبہ یُکتبوٗ منٛز آمُت کَڑنہٕ اِسم مفعوٗل مکتوٗبُن چھا ٹھیٖک یِتھٕے کٔنی تُہۍ وٕچھِو یِم چھِ کٔژتٲنی یَتھ منٛز آمٕتۍ اگر تُہۍ لیسن وٕچھِو نہ اَتھ منٛز چھِ کٔژتٲنی اِسم مفعوٗل آمٕتۍ زیادٕ چھِنہٕ آمٕتۍ کینٛہہ وٕچھِو فار ایٚگزامپٕل یہِ چھُ آمُت مسروٗروٗن چھا ٹھیٖک مسروٗروٗن چھُ اَتھ منٛز آمُت مکتوٗبُن مسروٗرُن چھُ سُرا یُسرو
یِتھَے کٔنۍ چھُ مکتوٗبُن چھُ کُتِبہ یُکتبوٗ یِتھَے کٔنۍ چھُ مفتوٗحُن فُتِحہ یُفتحوٗ یِتھَے کٔنۍ چھُ مقصوٗرُن کُسِرا یُکسروٗ یِتھَے کٔنۍ چھُ منصوٗرُن نُسِرا یُنصروٗ یِتھَے کٔنۍ چھُ ممنوٗعُن مُنِیا یُمنعوٗ ٹھیٖک چھا یِم چھِ اَتھ منٛز یِم سٲری آمٕتۍ اِسم مفعوٗل 6 چھِ یِم ٹوٹل اِسم مفعوٗل وٕچھو حظ اَمہِ پَتہٕ بیٛاکھ ایٚگزرسایز سُگ ژٕ بناو سا اسما المفعوٗلیٖن اِسم مفعوٗل بناو سا من الافعال الآتِیَتِ شفقت مےٚ کٔرۍ زِ یاد کٔرِتھ یِم سوال صُبحن یاد دِہٲنی خٲطرٕ میسیج یِم ژےٚ یِہِنٛدۍ یاد کٔرِتھ تِکیٛازِ پَتہٕ چھِنہ ایکچُؤلی سٹوٗڈنٛٹ یِم واریاہ آنلاین چھِ وٕچھان تِم چھِ فٲیدٕ تُلان اِسلیے اگر یِم چیٖز گژھِ تِمن تہِ کٕلیَر گژھٕنۍ تِمن اگر بیٚہن یِتھ کٔنۍ تِمن بیوٗٹھ وۄنۍ ذہنَس منٛز اور اِنشاء اللہ مےٚ تہِ یی فٲیدٕ اِنشاء اللہ اَمہِ سۭتۍ باقٕے یِم سٹوٗڈنٛٹ یوٗٹیوٗب پٮ۪ٹھ فٲیدٕ تُلان چھِ تِمن تہِ یی فٲیدٕ اِنشاء اللہ وٕچھ حظ وۄنۍ دَپان چھِ اِسم مفعوٗلن سا اِن والٮ۪ن فعلن قُتِلا چھُ مثلاً اَتھ کیٛاہ بَنہِ مقتوٗلُن عُلیٖما معلوٗمُن سُئِلا مسعوٗلُن شُریٖبا مشروٗبُن قُریٖآ مقروٗعُن وُجیٖدا موجوٗدُن کُسِرا مقصوٗرُن ٹھیٖک چھُنہ وُلیٖدا مولوٗدُن قُریٖحا مقروٗحُن اُکیٖلا معقوٗلُن دُفیٖنا مدفوٗنُن غُسیٖلا مغسوٗلُن خُلِقا مخلوٗقُن فُصیٖلا مفصوٗلُن ٹھیٖک چھا مفصوٗل وٕچھ حظ وۄنۍ چھِ اَمہِ پَتہٕ بیٛاکھ ایٚگزرسایز یہِ مۄکلٲو یہِ مۄکلے یَتھ ایٚگزرسایز یَتھ منٛز چھُ مولِف رحمہ اللہ کران بیان عیٖن ژٕ کر سا پویِنٛٹ آوُٹ ژٕ کر سا معیٖن کر سا ژٕ اسما الفاعلیٖنہ اِسم فٲعِل و اسما المفعوٗلیٖنہ بیٚیہِ اِسم مفعوٗل فی ما یہِ کینٛژھا ییٚلہِ یہِ آمُت چھُ یا یِیہِ زا خطن ژٕ تھاو سا اکھ رٕکھ خطن واحدن اکھ لاین تھاو سا اکھ رٕکھ تھاو سا ژٕ تحت الاوٗلا گۄڈنِکِس و خطعیٖن بیٚیہِ تھاو سا زٕ رٕکھ ژٕ تحت ثانیہ دوٚیمِس یعنی کہِ اِسم فٲعلَس تھٲیِو اکھ چھا ٹھیٖک اِسم مفعوٗلَس کَس تھٲیِو زٕ وٕچھ تو وۄنۍ گۄڈنیُک جُملہٕ کیٛاہ چھُ قال المدیٖرُ مُدیٖرن ووٚن لِلطالِبَینِ دۄن طالبہِ علمَن من مِنکُما الضارِبُ تۄہہِ منٛز کُس چھُ لایَن وول و من المضروٗب اور ییٚمِس لاینہٕ آو سُہ کُس چھُ ٹھیٖک چھُنہ اَتھ منٛز چھُ الطالِبَینِ یہِ چھُ اَصٕل چھُ یہِ الطالِبُ یا طالِبُن علی وزنِ فاعِلُن ییٚلہِ وۄنۍ پَتہٕ مُثنّا بَنوو طالِبانہِ پَتہٕ بَنٮ۪س طالِبَینِ ییٚتٮ۪ن چھِ طالِبَینِ یہِ چھِ اِسم مفعوٗل ییٚتٮ۪ن تھٲیِو اَنڈَرلاین کٔرِتھ اگر نہٕ کانٛہہ چیٖز سَمجھی کِہیٖنۍ مایِک کٔرۍزیو آن سوال کٔرۍزیو وٕچھو حظ الضارِبُ چھا ٹھیٖک الضارِبُ یہِ چھُ اِسم فٲعِل یۄس نہ ضارِبُن چھُ یہِ ییٚلہِ وۄنۍ الف لام کوٚرُس دٲخِل یہِ بَنیو الضارِبُ یِتھَے کٔنۍ چھُ مضروٗب یہِ چھُ اِسم مفعوٗل اَتھ تھٲیِو زٕ رٕکھ بۄنہٕ کَنۍ دوٚیِم ایٚگزرسایز فرا گوٚو فرار ہسا گوٚو القاتِلُ قاتِل ہسا گوٚو فرار و نُکیٖلا اور نقل آو یعنی کہِ نقل گوٚو یعنی کہِ نِنہٕ آو ٹرانسفر آو کرنہٕ المقتوٗل یُس قتل آو کرنہٕ اِلَ المُستشفیٰ ہسپتال اَتھ منٛز چھُ القاتِلُ اِسم فٲعِل مقتوٗل چھُ اِسم مفعوٗل خوزنا اَسہِ ہسا روٚٹ السارِقِ ژوٗر ہسا روٚٹ اَسہِ ولاکِننا لیکِن أسۍ لم نجد اَسہِ لوٚب نہٕ لدیہ المال المسروٗق چوری کیا ہوا مال ہم نے اس کے پاس نہیں پایا ٹھیٖک چھا اَتھ منٛز چھُ السارِقُ اِسم فٲعِل مسروٗق چھُ اِسم مفعوٗل اذان المسجد النبوی دَپان مسجد نبوی ہِنٛز اذان مسموٗعُن بوزنہٕ چھِ یِوان سُنی جاتی ہے فی جمیٖع احیا المدیٖنۃ المنورہ آے ہے زبردست اللہ تعالیٰ دیٖنَس توفیٖق جلدی جلدی تور واتنُک کہِ مدیٖنہ مُنورَس منٛز تمام یِم زَن بستی چھا ٹھیٖک تَتہِ چھِ بوزان مسجد نبوی ہِنٛز اذان وٕچھو حظ وۄنۍ اَتھ منٛز اَتٮ۪ن کیٛاہ چھُ اِسم فٲعِل چھُنہٕ اَتھ منٛز کٕہٕنۍ اَتھ منٛز چھُ اِسم مفعوٗل مسموٗن سمیع یسمعُ مسموٗن قُلتُ لِلبقالِ مےٚ ہسا ووٚن سبزی فروشس ایوٗجدُ کیٛاہ پائی جاتی ہے لدیکا آپ کے پاس دجاجُن مذبوٗحُن ذبح شُدہ ہوئی مطلب ذبح شُدہ مُرگی یا مُرغا ژےٚ نِش چھا یِوان کۄکُر لَبنہٕ یُس زَن ذبح شُدہ آسہِ اَتھ منٛز کُس چھُ اِسم فٲعِل یا اِسم مفعوٗل
अत मन इसम मफूल मजबूहन ठीक मजबूहन इसम फाइल इत अंडरलाइन कर हाजा तालिबु मफसूल यह तालिम डिसमिस आमद करना अत मन तालिबु इसम फाइल मफसूल इसम मफूल ला ताअत लिमखलूकिन दपान कहीं ते इताअत मखलूक सं फी मअसियतिल खालिक अल्लाह ताला सं नाफरमानी अंदर कंसे ते मखलूकस क्या इताअत करने आसान ठीक है यह ला नाफिल जिन्स में पारने हाँ शेख वन शेखा हदीस पाक हदीस बिल्कुल अत मज इसम फाइल खालिक इसम मफूल मखलूक ठीक इसम मफूल मखलूक हाजा बैजुन मसलूकुन यह हसा बॉइल्ड ठूल बैजुन को अंडा मसलूकुन को बॉइल्ड अत मन इसम फाइल कहीं अत मन मसलूकुन यह जन यह इसम मफूल इसम मफूल यह नेम हदीस मुबारक आमद अन अब्दुल्लाह इब्न उमर रदियल्लाहु अन्हुमा अब्दुल्लाह इब्न उमर रदियल्लाहु अन्हुमा रिवायत करान क़ाल फरमान अखज़ रोट हसा रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम रसूल अलैहि वसल्लम हसा रोट बिमन की मोन यह शोल्डर फ्योक फ़क़ाल अम पत फरमो रसूल अलैहि वसल्लम कुन च बन सा फिर दुनियास मज बन सा कअन्नका गरीब जन कि अजनबी च बन सा दुनियास मज जन क्या च अजनबी आओ आबिरुस सबील या रास्ते का मुसाफिर जो होता है उसकी तरह बनो ठीक दुनिया के अंदर हाँ वह वन अत मज इसम फाइल अत मज आबिरु इसम फाइल इसम मफूल अत मज कहीं इत अंडरलाइन कर अच्छा गरीबुन मतलब गरीबुन का इसम फाइल गरीबुन मतलब गो अजनबी मतलब तु क्या एतबार शेख वन ग्रामेटिकल एतबार वन कि बदल कुन एतबार वन ना गरीबुन क्या ना इसम फाइल ना इसम मफूल इसम फाइल फ़ाइलुन किस वजनस पे इसम मफूल मफूल किस वजनस पे आबिरुन यह आबिरुन यह अला वजन फ़ाइलुन यह मुज़ाफ बनित आमुत तवे आव आबिरु रास्ते का मुसाफिर आबिर को मुसाफिर ठीक है शेख हाँ गरीब हुई से क्लियर शेख हाँ ना यह कहीं इसम फाइल नशी इसम मफूल क़ाल तआला अल्लाह ताला करान बयान इन्नल्लाह फ़ालिकुल हब्बी व नवा बेशक अल्लाह ताला गुठली और दाने को फोड़ने वाला है ठीक फालिक गो गुठली वन उर्दू पे ठीक ना वन यह फालिक न क्या यह नवा ना नवा सह गो सीड्स फालिक गो तोड़ने वाला अत मन इसम फाइल कुस फालिकु इसम फाइल याद थी तोड़ने वाला अनाज तो बे गुठली को तोड़ने वाला है अच्छा ब्याक ना मौलिफ रहमतुल्लाह इश्तरा यश्तरी इश्तरी जो मजीद फी फ़ियल बिकम इश्तराई तहाजी साता कस गर मल माजा तुरीदू क्या यसान अन तश्तरिया फिल मकतबती क्या लाइब्रेरी मज मल हन ला तश्तरी हाजल मुअजमा यह डिक्शनरी में है कहें इश्तरी चे मल जाका हा फ़इन्नहु अहसनु तह बेहतर क़ाल तआला अल्लाह ताला करान बयान इन्नल्लाह बेशक अल्लाह ताला इश्तरा मल हवान मिनल मुमिनीनो निश अनफुसहुम तुहुन जू व अमवालहुम बे तुहुन माल बिअन्न लहुमुल जन्नह जन्नत की इवज़ ठीक बदले में उसके कि उनके लिए जन्नत है
ٹھیٖک چھِ حظ اَتھ منٛز چھُ مؤلِف رحمہ اللہ یہِ کَتھ وَنان کہِ اِشترا یُس زَن فعل چھُ یہِ چھُ قرآن چہِ آیتَن منٛز تہِ اِستعمال گوٚمُت ٹھیٖک چھا اَتھ چھَنہٕ گرٛیمٹِکَلٕچ کَرنٕچ ضوٚرَتھ کینٛہہ یہِ چھُ توتہِ آسان اِنّا چھُ حرفُ توکیٖد و نصبٍ اللہ بَنٮ۪س اِسمُ اِنّا اَتہِ بَنہِ سورُے جُملے فعلیہ خبرو اِنّا ٹھیٖک چھا اور اِشترا بَنٮ۪س پَتہٕ فعل ٹھیٖک چھا فاعل بَنہِ مُستتر تقدیٖرُ ہُوَ مِن حرفُ جر المومِنیٖنَ اِسمُن مجروٗرُن شُبُہ الجُملہ انفُسا بَنٮ۪س مفعوٗلٌ بِہی وَہُوَ مُضاف ہُم مُضاف الیہ و حرفُ عطفٍ اموالا معطوٗفٌ علی انفُسا وَہُوَ مُضاف ہُم مُضاف الیہ بے حرفُ جر اَنّا حرفُ توکیٖد و نصبٍ لا حرفُ جر ہُم اِسمُن مجروٗرُن شُبُہ الجُملہ خبرُ اَنّا مُقدم الجنتہ اِسمُ اَنّا مُؤخر یہِ چھُ آسان ییٚتٮ۪ن چھُ مؤلِف رحمہ اللہ بیٛاکھ اکھ چیٖز وَنان سُہ گوٚو مع الحجازِیَس مُتعلِق یُس زَن تۄہہِ تفصیٖل سان پوٚروُ سُہ گوٚو یہِ کہِ ما انا بِغافِلٍ هذه مع النافیہ وہیہ من اخوات لیسا یہِ ہسا چھُ مع النافیہ یہِ چھُ مع الحجاز یَتھ وَنان چھُ ییٚتٮ۪ن چھُ مع النافیہ وَنان شیخ رحمہ اللہ ییٚتٮ۪ن کہِ یہِ ہسا چھُ بیٚنہِ کَمِچ لیسا یہِ چھُ لیسٕچ بیٚنہِ تدخلُ علی الجُملۃ الاسمیۃ یہِ چھُ دٲخِل گژھان جُملہ اسمیَس پٮ۪ٹھ فترفع الاسمہ پتہٕ چھُ اسمَس مرفوٗع بناوان و تنصب الخبر اور خبرٕ چھُ منصوٗب بناوان و تُسمہ اور اَتھ چھُ ناو یِوان تھاونہٕ مع الحجازیہ اَتھ چھِ مع الحجازیہ وَنان نحو فار ایٚگزامپٕل ما ہاذا بشرن اَتھ منٛز یُس ما چھُ یہِ چھُ مع الحجازیہ چھا ٹھیٖک اور اَمِچ خبر یُس زَن چھِ آسان تَتھ چھِ بعض اوقات بے حرفُ جر تہِ دٲخِل گژھان وقت یقترِنُ اور بعض اوقات کُنہِ کُنہِ وِزِ چھُ جُڑِتھ آسان خبرُہا اس کی جو خبر ہوتی ہے اس کے ساتھ جُڑا ہوا ہوتا ہے کیٛاہ بالبا تَتھ سۭتۍ چھُ بے حرفُ جر تہِ آسان لیکِن الزائدہ تَتھ چھِ آسان با الزائدہ نحو فار ایٚگزامپٕل وما اللہُ اور اللہُ تعالیٰ چھُنہٕ بِغافِلٍ اللہ تعالیٰ چھُنہٕ غافِل عما تعملوٗن یہِ کینٛہہ سا تُہۍ کران چھُو اللہ تعالیٰ چھُنہٕ تَمہِ چیٖز نِش غافِل کینٛہہ تٔمِس چھُ سورُے پتہ ٹھیٖک چھا ییٚتٮ۪ن چھُ مع الحجازیَس مُتعلِق شیخ رحمہ اللہ کران بیان اچھا اَمہِ پتہٕ چھُ شیخ رحمہ اللہ کران بیان اقرا ژٕ پر سا المثالہ مثال پر سا ثم ادخل پتہٕ کر سا دٲخِل مع الحجازیہ پتہٕ کر سا دٲخِل مع الحجازیہ علی الجُمل الآتیۃ یِنہٕ والٮ۪ن جُملن پٮ۪ٹھ کٔرِو مع الحجازیہ دٲخِل یِم چھِ جُملہٕ بناوان مثلاً اکھ چھُ یِمو پریکٹِس خٲطرٕ ووٚنمُت اورے انتہ مُجتہِدُن ما انتہ مُجتہِدن ما انتہ بِمُجتہِدِن ٹھیٖک چھا کیٛاہ چھُ آمُت انا قاریُن أسۍ کیٛاہ وَنو ما انا قارِئن ما انا بِقارِئن نحنُ تُجارُن ما نحنُ تُجارن ما نحنُ بِتُجارِن ہُوَ قریٖبُن ما ہُوَ قریٖبن ما ہُوَ بِقریٖبِن آسان یِمن چھُ اَنُن وۄنۍ دٔہِم ایٚگزرسایز چھُ یِمن منٛز چھُ اَنُن ہاتِ مُضارِ الافعال الآتیۃ یِنہٕ والٮ۪ن فعلن چھُ مُضارِ مثلاً کفلا یکفُلُ چھا ٹھیٖک کفلا یکفُلُ کفالت کرٕنۍ ہاں بیٚیہِ کیٛاہ چھُ آمُت غفلا یغفُلُ غافِل ہونا فلکا یفلِکُ پھاڑنا یا توڑنا اسفا یأسفُ افسوٗس کرنا نہرا ینہرُ گوٚو ڈانٹنا روب کرُن ابرا یعبرُ گوٚو عبوٗر کرنا وردا یریدُ اَتٮ۪ن گوٚو مےٚ وَنان جا وارد ہونا یا آنا یریدُ فرا یفرُ فرار ہونا سبقا یسبقُ سلکا یسلُکُ بویل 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 کرُن ٹُو بویل وٕچھِو حظ وۄنۍ ہاتہِ جم الاسماء الآتیۃ یِنہٕ والٮ۪ن اِسمن کیٛاہ چھُ وَنُن جمع اَنُن مثلاً یتیٖمُن اَتھ چھِ زٕ جمع یِوان اکھ گوٚو ایتامُن بیٛاکھ گوٚو یتاما ایتامُن تہِ یتاما دۄنوَے چھِ جمع اَمیُک یِوان کُفلُن کُفلُن گوٚو لاک ہاں اَتھ چھِ وَنان أسۍ کیٛاہ اَتھ چھِ یِوان اکفالُن اکفالُن جہتُن جہتُن گوٚو ڈِریکشن ہاں جہاتُن جہاتُن چھِ اَمیُک جمع یِوان عابدُن اَتھ چھِ زٕ جمع یِوان عابدوٗنہ بیٚیہِ عُبادُن عابدوٗنہ بیٚیہِ عُبادُن اَتھ چھِ واریاہ جمع یِوان عابد چھُنہ عابد اَتھ چھِ لگ بگ مےٚ باسان غالبن 66 کھۄتہٕ زیادٕ جمع یِوان یوٗتاہ مےٚ پوٚر لاسٹ ٹایم اوسُس بہٕ کَتٮ۪ن تام پَران یہِ چیٖز مےٚ اوس ذہنَس منٛزٕے مےٚ کَتٮ۪ن پوٚر یہِ ہاں 66 چھُ
शायद बह किताब तौहीदुक शरह कुछ ताम परान तथ मज वुचो मे मतलब सारी कुनी थी ना यमन डिफरेंट डिफरेंट माना हुत कन वनान इथे कन मतलब यही माना लेकिन अत पत अलग अलग माना था इबाद अलग ये इबादुक माना आसान अबीदुक माना अलग इबादुक माना अलग अबीदुक माना अलग अरबी लैंग्वेज पता ये इस्तेमाल हाँ बिल्कुल बिल्कुल किताब तौहीद अल्लज़ी हुवा हक़्क़ुल्लाहि अलल अबीद ततन क्या अबीद आमुत ततन इबाद आमुत तत पता अहलिमो कोरमुत वजाहत करमस कि अबीदी क्या इबाद क्या अक्सर से वनान सजा अबर करने कि सह नाव बरकरार थी लेकिन तथ अहलिमो रीज़न रसूल सल्लल्लाहु अलैहि वसल्लम पत पुरुष कवाइदुल अर्बा कवाइदुल पत पढ़ो किताब तौहीद तथ मज परो पत इंशाअल्लाह। हाँ इत मकलो अलहमदुलिल्लाह लेसन अम पे शेखुल इस्लाम यह शेखुल इस्लाम कत ना मुअल्लिफ रहमहुल्लाह करान पत बयान अथस मुतलिक इबहाम गो नेट उन्मुला गो गंड ना कि अत वन उन्मुला असबाब वन वुस्ता गो ये बिनसर तो बे खिनसर ये राह ये और अल्हम्दुलिल्लाह इत मकलो ूरम लेसन वन इंशाअल्लाह पूंसम लेसन पर सह वो इंशाअल्लाह सुबह इंशाअल्लाह रब सद फजल करम शेखा मैं पे